नमस्कार, कश्मीरी पंडित कल्चर में मैं उज्ज्वल हांडू आपका स्वागत करती हूँ। मेरे पिछले वीडियो में मैंने आपको एक कश्मीरी लोक कथा हीमाल नागराय का पहला भाग सुनाया, जिसमें आपने जाना कि किस तरह एक गरीब ब्राह्मण सौधरम के बेटे नागराय का विवाह एक राजकुमारी हीमाल के साथ हो जाता है। हीमाल और नागराय एक दूसरे से बेहद प्यार करते थे और अपना जीवन सुख से बिता रहे थे। लेकिन तभी उनके जीवन में कुछ ऐसी घटना घटी कि उनकी खुशियों का घरौंदा बिखर कर रह गया। उनकी ज़िंदगी में आगे क्या होता है, जानेंगे आज के वीडियो में, और वह भी कश्मीरी भाषा में। ہیمال تہٕ نٲگۍ راے ٲسۍ پانہٕ ؤنۍ سٮ۪ٹھاہ پرٛیم کران۔ اِنسان روٗپس منٛز یِتھ گوٚو نٲگۍ رایس مٔشتھٕے زِ سُہ چھُ ناگ لوکُک رازٕ۔ گرِکٮ۪ن تہِ ٲس نہٕ کٲنٛسی ییٚمہِ کتھِ ہٕنٛز پتہ۔ ہُپٲرۍ گٔے ناگ لوکس منٛز تٔمۍ سٕنٛز رنہِ سٮ۪ٹھاہ پریشان۔ تِم آسہٕ اورٕ یور تٔمِس ژھانٛڈان روزان۔ اَکہِ دۄہ لٔج تِمن پتہ کہِ نٲگۍ رایَن چھُ کوٚرمُت ہیمالہِ سۭتۍ خانٛدر تہٕ سُہ چھُ أکِس راج محلس منٛز روزان۔ أکۍ ناگ رانہِ بنوو زنان روٗپ۔ تٔمۍ تُلۍ پانس سۭتۍ نٲگۍ راے سٕنٛز کینٛہہ سۄنہٕ سٕنٛدۍ بانہٕ تہٕ گٔے ہیمالہِ سٕنٛدِس محلس کُن۔ یِم سۄنہٕ سٕنٛدۍ بانہٕ ٲسۍ بڑٕ سۄندر تہٕ نایاب۔ ہیمال تمبلے تِم وٕچھِتھ۔ تٔمۍ ہیٚتۍ تِم مٔلۍ تہٕ شامس ہٲوِن تِم نٲگۍ رایس۔ تٔمۍ پرزنٲوۍ پنٕنۍ بانہٕ تہٕ ژیوٗنُن کہِ ناگرانہِ چھِ لجمژ اسہِ جُدٲے کرناونہٕ خٲطرٕ کارس۔ یہِ سوٗنٛچِتھ ژاو تٔمِس بَیہِ۔ تٔمۍ دِتۍ تِم بانہٕ نٮ۪بر بٔرِتھ۔ ہیمال گٔے حٲرتس۔ تٔمِس توٚر نہٕ فِکری کہِ نٲگۍ راے کیازِ گوٚو یوٗتاہ ناراض۔ نٲگۍ راین سمجھٲو ہیمال زِ یِژھن زنانن سۭتۍ مہ آس کتھ کران۔ دوٚیمہِ دۄہ آیہِ نٲگۍ راے سٕنٛز بیٛاکھ ناگرٲنہِ ہیمالہِ نِش اکھ خانہٕ بدوش بٔنِتھ۔ تٔمۍ ووٚن ہیمالہِ، "میون برتا نٲگۍ راے چھُ خبر کوٚت گوٚمُت، ژٕ ما زانہن کانٛہہ نٲگۍ راے؟" ہیمال گٔے ناراض تہٕ ووٚننس کہِ نٲگۍ راے چھُ میون برتا، سُہ چھُ اکھ برٛہمُن۔ سُہ کِتھ پٲٹھۍ ہیٚکہِ أکِس کمزٲژ زنانہِ ہُنٛد روٗن ٲسِتھ؟ یہِ بوٗزِتھ ووٚن تٔمۍ زنانہِ زِ سُہ چھُنہٕ برٛہمُن۔ تٔمۍ ووٚننَے ژےٚ اَپُز، ژٕ آزماوُن سُہ۔ تٔمِس وَن کہِ ناگس منٛز کھڑا روٗزِتھ ہیٚیِن سُہ قسم کہِ سُہ چھُ اکھ برٛہمُن۔ پننیو کتھو سۭتۍ ژھٕنۍ تٔمۍ ہیمالہِ منس منٛز شنکا۔ ییٚلہِ نٲگۍ راے گرٕ آو، ہیمالہِ پرٛژھنس کہِ ژٕ چھُکھ برٛہمُن کِنہٕ نہ؟ تٔمۍ سٕنٛدٮ۪ن کتھن ہُنٛد گوٚو نہٕ ہیمالہِ کانٛہہ تہِ اثر۔ تٔمۍ موننس ناگس منٛز کھڑا روٗزِتھ یہِ قسم ہیٚنۍ زِ سُہ چھُ اکھ برٛہمُن زٲژِ ہُنٛد۔ نٲگۍ رایس توٚر فِکرِ کہِ نٲگۍ رنہِ چھِ ییٚمِس اُکساوان روزان۔ تٔمۍ سمجھٲو ہیمال، "یہِ چھِ اکھ چال، بہٕ چھُسے ونان کٲنٛسہِ ہٕنٛزن کتھن مہٕ یہِ، پتہٕ پشتاوکھ۔" مگر تٔمِس اوس ناگرنہِ دٮ۪ماغ ڈولمُت۔ تٔمۍ بوٗزنس نہٕ کینٛہہ۔ نٲگۍ رایس پیوٚو ناگس منٛز اژُن۔ یانۍ تٔمۍ ترٛٲوۍ کھۄر زٕ پنٕنۍ۔ ہیمال چھس ونان کہِ ہے قسم کہِ ژٕ چھُکھ برٛہمُن۔ ناگرنہِ آسہٕ تلہٕ پراران۔ تِمو رٔٹۍ نٲگۍ رایس کھۄر تہٕ چھِس لمان بۄن کُن۔ سُہ چھُ پنُن پان بچاونٕچ سٮ۪ٹھاہ کوٗشِش کران۔ سُہ ہیوٚتُن ناگس منٛز پھٹُن۔ نٲگۍ راے پھوٚٹ گۄڈٕ کۄٹھن تامَتھ، پتہٕ گٔیس پوٗرٕ زنٛگ پٲنِس تل۔ سُہ چھُ دِوان کرٛکہٕ، "ہیمال، ہیمال۔" مگر ہیمالہِ اوس وُنہِ تہِ شک۔ ہُپٲرۍ آسہٕ ناگرنہِ واتناوان نٲگۍ رایس تل تل۔ پوٗنۍ ووت وۄنۍ نٲگۍ رایس توٗنِس تام، پتہٕ چھاتہِ تام، پتہٕ ہۄنٛگنہِ تامَتھ۔ مگر ہیمال ٲس ژھۄپہٕ کٔرِتھ وٕچھان۔ وۄنۍ پھوٚٹ نٲگۍ راے ڈٮ۪کس تام تہٕ آو ہیمالہِ ہوش۔ تٔمۍ دِژ نٲگۍ رایس تھپھ، مگر تٔمِس آو اتھس منٛز نٲگۍ راے سُنٛد ژھو۔ توٚتامَتھ اوس ناگرنیو واتنوومُت نٲگۍ راے تلہٕ تلہٕ پننِس ناگ لوکس منٛز۔ ہیمال چھُ وۄنۍ دارِ دارِ اوٚش ہاران تہٕ پننہِ غلطی پٮ۪ٹھ سٮ۪ٹھاہ پشتاوان۔ نٲگۍ راے ورٲے ٲس تٔمِس پنٕنۍ سٲرٕے سۄکھ تہٕ سمپدا کنڈیو ہِش باسان۔ تٔمۍ بٲگرٲو پنٕنۍ دولت غریٖبن منٛز۔ وۄنۍ روٗد تٔمِس نِش سۄنہٕ سُنٛد اکھ وۄکھُل تہٕ کاجوٹہٕ یوت۔ اکہِ دۄہ آو اکھ بیچھوُنا۔ ہیمالہِ بیہنوو یہِ تہٕ دیُتنس کینٛہہ کھٮ۪نہٕ خٲطرٕ۔ کھٮ۪وان کھٮ۪وان ووٚن تٔمہِ، "اکہِ دۄہ اوسُس بہٕ ناگہٕ طرفہٕ پکان تہٕ اتہِ وُچھ مےٚ اکھ راجکُمارا ناگہٕ منٛز نیران۔ تٔمۍ تھوو اتہِ کینٛہہ کھٮ۪نہٕ خٲطرٕ تہٕ ووٚنُن، یہِ چھُ میانہِ ہیمالہِ خٲطرٕ۔ تمہِ پتہٕ ژاو سُہ بیٚیہِ ناگس منٛز۔ یہِ بوٗزِتھ گٔے ہیمال خۄش۔ تٔمۍ ووٚن، "سُے آسہِ میون نٲگۍ راے۔" سۄ ژاے جل جل اندر۔ تٔمۍ اوٚن تتہِ سۄنہٕ سُنٛد وۄکھُل تہٕ کاجوڑ تہٕ دیُتُن تٔمِس بیچھِ وٕنِس۔ دوان تہٕ دوران وٲژ سۄ ناگس نِش۔ راتھ کیُتھ کھوٚت نٲگۍ راے ناگہٕ منٛزٕ نٮ۪بر۔ یانۍ تٔمۍ تھوٚو اتہِ کینٛہہ کھٮ۪نہٕ خٲطرٕ، ہیمالہِ رٔٹۍ تٔمِس کھۄر تہٕ ووٚننس، "بہٕ ہٮ۪کہٕ نہٕ وۄنۍ ژےٚ ورٲے روٗزِتھ کینٛہہ، مےٚ تہِ نی پانس سۭتۍ، ییٚتہِ ژٕ روزکھ، بہٕ تہِ روزٕ تٔتی۔" تٔمۍ ووٚننس، "بہٕ چھُس ناگہٕ لوٗکُک رازٕ، میانہِ رنہِ دِنے نہٕ ژٕ تتہِ روزنہٕ، تِم مارنے ژےٚ۔ بہٕ کرے چانہِ خٲطرٕ روزنُک کینٛہہ انتظام، تمہِ پتہٕ نِمتھ بہٕ پانس سۭتۍ۔" ہیمال ٲس نہٕ یژھان نٲگۍ راے نِش دوٗر روزٕنۍ۔ سۄ چھس نہٕ مانان کینٛہہ تہِ۔ نٲگۍ راے گوٚو مجبوٗر۔ تٔمۍ بنٲو ہیمالہِ اکھ نگیٖنہٕ تہٕ نِیَن ژوٗرِ پٲٹھۍ پانس سۭتۍ ناگہٕ لوٗکس منٛز۔ مگر ناگہٕ رنٮ۪ن آیہِ مٲنٛژٕ بوے۔ تِمو ووٚن نٲگۍ رایس کہِ ییٚتہِ چھُ یِوان مٲنٛژٕ بوے، ییٚتہِ کُس انسان چھُ آمُت؟ تٔمۍ ووٚننس، "کٕہٕنۍ نہٕ۔" مگر ناگہٕ رنہِ تہِ آسہٕ نہٕ ماننہٕ واجِنۍ کینٛہہ تہِ۔ تِمو تُجہس نہٕ تھپھٕے۔ نٲگۍ راین ووٚننکھ، "بہٕ ونو، مگر تُہۍ کٔرِو مےٚ سۭتۍ وعدٕ کہِ تُہۍ کٔرِو نہٕ تٔمِس تنگ تہٕ دِیوس ناگہٕ لوٗکس منٛز روزنہٕ۔" تِمن پیوٚو مانُن۔ نٲگۍ راین بنوو بیٚیہِ سُہ نگیٖنہٕ ہیمال۔ وۄنۍ ہیوٚت ہیمالہِ تہِ تِمن سۭتۍ ناگہٕ لوٗکس منٛز روزُن۔ ہیمالہِ سُنٛد روٗپ وٕچھِتھ تہٕ نٲگۍ راے سُنٛد تٔمِس پٮ۪ٹھ زیادٕ پرٛیم وٕچھِتھ آو ناگہٕ رنٮ۪ن ازروُن۔ تِمو لٲج ہیمال گرٕ کارس۔ اکہِ دۄہ گرٛکنوو ہیمالہِ دۄد تہٕ یہِ گرٛکہٕ دِوُن دۄد چوٚو ناگہٕ شُرٮ۪و۔ تِم موٗدۍ اَمی سۭتۍ۔ ناگہٕ رنہِ گٔیہِ نارو نار۔ تِمو دِژ ہیمالہِ ٹۄپہٕ، ییٚمہِ سۭتۍ مۄیہِ ہیمال تہِ۔ نٲگۍ رایس گوٚو اَمیُک سٮ۪ٹھاہ دۄکھ۔ تٔمۍ کٔڑ ہیمال ناگہٕ منٛز نٮ۪بر تہٕ لگٲونس کینٛہہ دوا، ییٚمہِ سۭتۍ تٔمۍ سُنٛد پان روزِ ہے تیُتھُے، یہِ گژھِ ہے نہٕ خراب زانٛہہ۔ تٔمۍ تھٲو ہیمال أکِس جوٗلس منٛز تُلہٕ کُلِس پٮ۪ٹھ۔ سُہ اوس دۄہے نیران تہٕ تٔمِس سۭتۍ پنٕنۍ کتھ کٔرِتھ بیٚیہِ واپس گژھان۔ اکہِ دۄہ پوٚک تپٲرۍ اکھ ساد۔ تٔمۍ وُچھ تُلہٕ کُلِس پٮ۪ٹھ اکھ جوٗلہٕ۔ ییٚلہِ سُہ جوٗلس نِش گوٚو، تٔمۍ وُچھ اتھ منٛز اکھ سۄندر کوٗرا۔ تٔمۍ سوٚمبرٲوۍ اتہِ کینٛہہ جڑی بوٗٹی تہٕ کوٚڑنکھ ستھ۔ یہِ ترٛوو تٔمۍ ہیمالہِ ٲسس منٛز۔ ہیمال گٔے بیٚیہِ ہُشار۔ سادوَن نی ہیمال پننہِ کُٹیایہِ منٛز۔ ییٚلہِ شامس نٲگۍ راے کھوٚت، أمِس میوٗل جوٗلہٕ خٲلی۔ سُہ وٮ۪سریو۔ تٔمۍ سوٗزۍ پنٕنۍ سِپاہ ژۄواپٲرۍ۔ تِمو ووٚنہوس کہِ ہیمال چھِ زِندٕ تہٕ سۄ چھِ أکِس سادھوٗ سٕنٛزِس کُٹیایہِ منٛز روزان۔ نٲگۍ راے گوٚو خۄش۔ ہیمالہِ وٕچھنہٕ خٲطرٕ گوٚو سُہ سادھوٗ سٕنٛزِس کُٹیایہِ منٛز۔ اتہِ وٕچھِن ہیمال شۄنٛگِتھ۔ یہِ اوس ناگ روٗپس منٛز تمہِ ساتہٕ۔ یہِ پرٛاریو أتی یوٚتامَتھ ہیمال ہُشار گژھِ۔ تمے ساتن آو سادھوٗ سُنٛد نیٚچوٗ۔ تٔمۍ وُچھ اکھ سۄرُپھ ہیمالہِ نِش بِہِتھ۔ تٔمۍ مور سُہ سۄرُپھ ڈنڈٕ سۭتۍ۔ شور بوٗزِتھ گٔے ہیمال ہُشار۔ تٔمۍ پرزنوو نٲگۍ راے۔ تٔمۍ ووٚن سادھوٗ سٕنٛدِس نیٚچوِس زِ، "یہِ کیٛاہ کوٚرُتھ ژےٚ؟ یہِ اوس میون برتا ناگ روٗپس منٛز یوٚت آمُت۔" ییٚلہِ نٲگۍ رایس داہ سنسکار کوٚرُکھ، ہیمالہِ تہِ دِژ وۄٹھ تہٕ سۄ تہِ مۄیہِ ناگ رایس سۭتی۔ سادھوٗ تہٕ تٔمۍ سُنٛد نیٚچوٗ گٔے بڑٕ دُکھی کہِ یہِ کیٛاہ گوٚو سانہِ دٔسہِ۔ تَمی ساتن گٔے آکاش وانی، ییٚمۍ ووٚن سادس کہِ ژٕ مہٕ گژھ پریشان، ژٕ ترٛاو یِہُنٛد سوٗر گوٚمُت یہِ شریٖر ناگس منٛز بیٚیہِ۔ یِمن اَژِ بیٚیہِ زُو۔ سادھوَن کوٚر تِتھے پٲٹھۍ۔ ناگہٕ منٛز کھٔتۍ ہیمال تہٕ نٲگۍ راے راجسی پلون منٛز بیٚیہِ۔ تِم روٗدۍ اَمہِ پتہٕ پننِس محلس منٛز۔ تہٕ نٲگۍ راے بنیو تتہِ راجہٕ۔ تٔمۍ کوٚر سٮ۪ٹھاہن ؤرین تتہِ راج۔ ہیمال تہٕ نٲگۍ راے گُزٲر پنٕنۍ زندگی سۄکھ سان۔ تو یہ تھا کشمیری لوک کتھا ہیمال ناگرائے کا دوسرا بھاگ۔ آشا کرتی ہوں آپ کو پسند آیا ہوگا۔ آپ اسے لائک اور شیئر ضرور کریں۔ میرے سبھی ویڈیوز کو سب سے پہلے دیکھنے کے لیے میرے چینل کو سبسکرائب کریں اور بیل آئیکن دبانا نہ بھولیں۔ ایک نئے ویڈیو کے ساتھ جلد ہی آپ سے دوبارہ ملتی ہوں، تب تک کے لیے نمسکار۔